یِہوٚے بہلول مجذوب چھُ اَکہِ وقتہٕ بازرَس منٛز آسان۔ بازرَس منٛز چھُ کیٛاہ تانٮ۪تھ کران، اَتھٕ تُلان وغیرہ وغیرہ۔ آسان اَتی بِہِتھ، ژھٹھ ژھٹھٕے کران۔ ہارون رشید گُزریو اَپٲرۍ۔ بادشاہ ہارون رشید چھُ پرٛژھان ییٚمِس ہے مجذوبس، ییٚمِس ہے بہلولس، اے بہلول، مےٚ وَن ژٕ کیٛاہ کران؟ بہلول مجذوب چھُس عرض کران، بادشاہ سلامت، بہٕ حض چھُس مخلوقس تہٕ خالقس درمیان صلح کرناوان۔ گویا کہِ خۄدایس تہٕ اِنسانن درمیان صلح کرناوان۔ بہلول مجذوبس چھُ پرٛژھان بادشاہ ہارون رشید، کیٛاہ کیفیت باسے ژےٚ وۄنۍ؟ کیٛاہ معاملہٕ، کیٛاہ خلاصہٕ؟ صلح گیا؟ کانٛہہ نتیٖجہٕ درٛاوا؟ اَسہِ چھِنہٕ حض بعض اوقات خۄدا نخواستہٕ بستی منٛز کانٛہہ معاملہٕ آسان، تَمہِ پتہٕ چھِ أسۍ زِٹھِس اَنان، کٲنٛسِس اَنان، فلٲنِس اَنان، فِستٲنِس اَنان، اَسہِ حض چھُ یہِ معاملہٕ گوٚمُت، اَسہِ سَلٹٲیتو یہِ مسلہٕ۔ ہاں؟ یَتھ مسلس منٛز یہِ مسلہٕ سون أنٛزرٲیتو، چھا حض کیفیت یِہوٚے؟ تہٕ حضرت بہلول مجذوب رحمۃ اللہ علیہ تہِ فرماوان بادشاہ ہارون رشیدس، بہٕ حض چھُس خالقس تہٕ مخلوقس درمیان صلح کرناوان۔ بادشاہ ہارون رشید چھُس پرٛژھان، کیٛاہ نتیٖجہٕ درٛاو؟ صلح گیا؟ صلح گیا؟ بادشاہ ہارون رشیدس جواب دِوان بہلول مجذوب، صلح حض گژھِ، خالق حض چھُ مانان، لیکن انسان چھُنہٕ، مخلوق چھُنہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ مخلوق نہ چھُنہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ مخلوق نہ چھُ راہِ راستس پٮ۪ٹھ یِنہٕ خٲطرٕ تیار کینٛہہ۔ مخلوق نہ چھُنہٕ خۄداے سُنٛد حُکم ماننہٕ خٲطرٕ تیار کینٛہہ۔ مخلوق نہ چھُنہٕ نماز پرنہٕ خٲطرٕ تیار کینٛہہ۔ مخلوق نہ چھُنہٕ محمد عربی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار کینٛہہ۔ مخلوق نہ چھُنہٕ سُنت پننہِ زندگی منٛز اننہٕ خٲطرٕ تیار کینٛہہ۔ مخلوق نہ چھُنہٕ قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار کینٛہہ۔ بیٛاکھ اکھ دۄہ گژھان، کینٛہہ دۄہ، کینٛہہ رٮ۪تھ، بیٚیہِ آسان یِہوٚے ہارون رشید وٕچھان، اَپٲرۍ وٕچھان، اور یِہوٚے بہلول مجذوب آسان قبرستانس منٛز، تِتھَے کٔنۍ ژھرٛٹھ ژھرٛٹھ آسان کران۔ بہلول مجذوبس بادشاہ ہارون رشید پرٛژھان، اے بہلول، کیٛاہ معاملہٕ آز، کیٛاہ دٔلیٖل؟ اوترٕ اوسُکھ بازرس منٛز، اوترٕ اوسُکھ کۄپوارِ چوکس منٛز، مثال ونو بہٕ، کۄپوارِ چوکس منٛز اوسُکھ، اوترٕ اوسُکھ گھنٹہ گرس نِش کرٛٮ۪کہٕ دِوان، ژھرٛٹھ ژھرٛٹھ کران۔ تَمہِ ساتہٕ اوسُکھ ژٕ خۄدایس تہٕ مخلوقس درمیان، خالقس تہٕ مخلوقس، انسانس تہٕ خۄدایس، رۄبس درمیان صلح کرناوان۔ آز کیٛاہ چھُکھ کران یتھ قبرستانس منٛز؟ بہلول مجذوب سۄے تِمے الفاظ فرماوان، ارشاد، اے بادشاہ سلامت، خالقس تہٕ مخلوقس درمیان صلح کرناوان۔ آز تہِ حض چھِ میٲنۍ کٲم یِہوٚے، جاے بدلے ضروٗر، لیکن کٲم حض چھم سۄے۔ نوعیت حض چھِ سۄے، الفاظ حض چھِ میٲنۍ تِمے، ذمہ دٲری حض چھِ میٲنۍ تِمے، ذمہ دٲری حض چھِ میٲنۍ سۄے۔ بادشاہ چھُس پرٛژھان، کیٛاہ نتیٖجہٕ درٛاو؟ کتھ حدس تامتھ ووت نتیٖجہٕ؟ صلح چھا گژھان، صلح گیا یا نہٕ؟ بہلول مجذوب چھُس فرماوان، آز حض یِم انسان مانان، یِم حض ماننہٕ خٲطرٕ تیار، لیکن خالق نہ حض ماننہٕ خٲطرٕ تیار کینٛہہ۔ ہُمہِ جایہِ حض اوس خالق مانان، انسان اوس نہٕ ماننہٕ خٲطرٕ تیار۔ انسان اوس نہٕ راہِ راستس پٮ۪ٹھ یِنہٕ خٲطرٕ تیار۔ کیٛازِ کہِ تٔمِس ٲس دُکاندٲری کرٕنۍ، أمِس ٲس خرید و فروخت کرٕنۍ۔ ادٕ بانگ گٔے تہٕ گٔے، اتھ کیٛاہ؟ أمِس گٔے، أمۍ سٕنٛدِ خٲطرٕ گٔے یہِ بانگ۔ یِم احکامات چھِ، تِم چھِ نیکن ہٕنٛدِ خٲطرٕ، تِم چھِ بڑٮ۪ن بڑٮ۪ن بُزرگن ہٕنٛدِ خٲطرٕ۔ یِم بُزرگ نہ حض چھِنہٕ اَٹہِ مُٹھِس منٛز بُزرگ بنیمٕتۍ کینٛہہ، یِمو چھُ پنُن پان اَمہِ خٲطرٕ تیار کوٚرمُت۔ یِمو چھِ کینٛہہ محنت کٔرمٕژ، تَمہِ پتہٕ چھُ اللہ رب العزتن یہِ میڈل دیُتمُت یِمن۔ صحابہ کرام وٕچھو، تابعین وٕچھو، تبع تابعین وٕچھو، یِتھَے کٔنۍ وٕچھو سلسلہ وار۔ یِم سٲنۍ بُزرگانِ دین چھِ، یِم سٲنِس کشمیٖرس خطس منٛز موجود چھِ، یِم ییٚتہِ کٮ۪ن قبرن اندر مدفوٗن چھِ۔ اگر أسۍ یِہٕنٛز حالت تہِ وٕچھو نا حض، یِہٕنٛز حالت تہِ کیٛاہ ٲس؟ یِہٕنٛز حالت تہِ چھِنہٕ حض سۄے، یِمو تہِ چھُکھ نہ حض پنُن پان اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ تیار کوٚرمُت۔ تہٕ بہرحال بادشاہ ہارون رشید پرٛژھان بہلول مجذوبس، اے بہلول، معاملہٕ کیٛاہ ووٚن، دٔلیٖل کیٛاہ ووٚن؟ گوٚوا صلح؟ تہٕ بہلول مجذوب چھِس ونان، بادشاہ سلامت، صلح نہ حض گٔے نہٕ آز تہِ کِہیٖنۍ۔ دٔلیٖل کیٛاہ؟ دوٚپنَس، خالق نہ حض ماننہٕ خٲطرٕ تیار آز کِہیٖنۍ۔ یِم حض ماننہٕ خٲطرٕ تیار۔ یِم حض ونان کہِ آز گوٚژھ پروردگار اَسہِ معاف کرُن۔ یِم حض ونان کہِ آز گوٚژھ رۄب اَسہِ معاف کرُن۔ یِم حض ونان کہِ آز گوٚژھ رۄب اَسہِ پننٮ۪ن ٹاٹھٮ۪ن منٛز شُمار کرُن۔ لیکن یِم حض أتھی عالمس منٛز گٔمٕتۍ، وۄنۍ حض چلہِ نہٕ یِہُنٛد کِہیٖنۍ۔ وۄنۍ حض یی نہٕ یِہُنٛد توبہٕ قبوٗل کرنہٕ خٲطرٕ کِہیٖنۍ۔ توبہٕ یی نہٕ قبوٗل کرنہٕ کِہیٖنۍ۔ سُہ منظر تھٲیِو تُہۍ یاد۔ بنی اسرائیلُک منظر، فرعون سُنٛد منظر۔ ییٚمہِ ساتہٕ فرعون غرق گوٚو آبس منٛز، یتھ آبس منٛز اللہ رب العزتن حضرت موسیٰ علیہ السلام سٕنٛدِ خٲطرٕ 12 وتہٕ بنایہِ، تٔتھی آبس منٛز ییٚمہِ ساتہٕ غرق گوٚو فرعون، تٔتھی بارس منٛز قرآن مجیدس منٛز اللہ رب العزت ارشاد فرماوان، 21مہِ پارِ منٛز، غالباً چھُ سورہ یونس۔ حتى إذا أدركه الغرق قال آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين۔ فرعون سُنٛد منظر کشی کران قرآن مجید۔ اللہ رب العزت فرماوان اتھ آیت کریمس اندر، ییٚمہِ ساتہٕ فرعون غرق گوٚو، گۄڈن تانٮ۪تھ، کۄٹھٮ۪ن تانٮ۪تھ، ہلِس تانٮ۪تھ، گردن تانٮ۪تھ، ٲخرس تانٮ۪تھ۔ امہِ وِزِ چھِ یہِ ونان حضرت موسیٰ علیہ السلامس، اے موسیٰ، وۄنۍ بچاوُن۔ وۄنۍ چھُس بہٕ مانان چون خدا، وۄنۍ چھُس بہٕ بنی اسرائیل کِس تٔمِس خدایس مانان، ییٚمِس خدایس یِمو پیروی کٔرٕکھ، ییٚمِس خدایہِ سُنٛد ژٕ برگزیدہ پیغمبر چھُکھ۔ وۄنۍ چھُس بہٕ ماننہٕ خٲطرٕ تیار، لیکن اللہ رب العزت فرمان، کیٛاہ بہٕ کرا بہٕ ایٚکسیپٹ چون ایمان؟ وُنیُک تامَتھ ہے تاونی دٲدۍ کٔرِتھ ژےٚ، وُنیُک تامَتھ ہے پریشان کوٚرتھس ژےٚ بہٕ، میٲنِس خالق، میٲنِس ٹٲٹھِس ہے واتنووُتھ ژےٚ تکلیف، کیٛاہ وُنکیٚنَس کرا بہٕ چون ایمان قبول؟ اَمہِ وِزِ، ییٚمہِ وِزِ عزرائیل علیہ السلام آے نظرِ، کیٛاہ تَمہِ وِزِ کرو أسۍ توبہٕ؟ تَمہِ وِزِ یِمو أسۍ راہِ راستس پٮ۪ٹھ، تَمہِ وِزِ یِمو أسۍ صراط المستقیمس پٮ۪ٹھ، تَمہِ وِزِ مانو نہٕ أسۍ پروردگار۔ ییٚمہِ وِزِ اَسہِ عزرائیل علیہ السلام کھڑا گژھِ برونٛٹھ کَنہِ، پروردگار سُنٛد حُکم ہٮ۪تھ عزرائیل علیہ السلام روح قبض کرنہٕ خٲطرٕ، تَمہِ وِزِ گژھو أسۍ بیدار۔